أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وويل للمشركين الذين لا يؤتون الزكاة وقال النبي عليه الصلاة والسلام: مانع الزكاة يوم القيامة في النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعتق رقابنا، اللهم أعتق رقابنا، ورقاب آبائنا وأمهاتنا وإخواننا وأجدادنا من النار. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وأجدادنا من النار. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم إنا نعوذ بك من الجبن ونعوذ بك من البخل ونعوذ بك من أرذل العمر وفتنة الدنيا وعذاب الآخرة، وعذاب الآخرة. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. آمين يا رب العالمين. الٰہی چھم ندامت تئی خجالت، الٰہی چھم ندامت تئی خجالت، پشیمان چھُس سزا وارے ملامت، پشیمان چھُس سزا وارے ملامت۔ گدا سی صدا بوزُم کریما، گدا سی صدا بوزُم کریما، مُدا سوزُم خدا وندے رحیما، مُدا سوزُم خدا وندے رحیما۔ مےٚ چٲنی برٛونٛہہ سٲیِل چھُسَے برس تل۔ مےٚ چٲنی برٛونٛہہ سٲیِل چھُسَے برس تل۔ دِتم دادٮ۪ن دوا مُشکِل کرُم حل۔ دِتم دادٮ۪ن دوا مُشکِل کرُم حل۔ نہ چھم تھر نَے مےٚ کانٛہہ یارو یاور۔ نہ چھم تھر نَے مےٚ کانٛہہ یارو یاور۔ روٚٹُم دامان چونُے چھُکھ ژٕ داور۔ روٚٹُم دامان چونُے، چھُکھ ژٕ داور کریٖمس چھا روا دکہٕ دیُن فقیٖرن؟ کریٖمس چھا روا دکہٕ دیُن فقیٖرن؟ امیٖرس دکہٕ دیُن شوٗبیا غریٖبس، امیٖرس دکہٕ دیُن شوٗبیا غریٖبس۔ مگر فقیٖرا مُفلِسا بے کس غریٖبا، مےٚ ہیوٗ آسیا دوٚیِم کانٛہہ بدنصیٖبا؟ سٮ۪ٹھاہ چھُم ٹوٹھ یا رب، چھُے ژےٚ معلوٗم۔ سٮ۪ٹھاہ چھُم ٹوٹھ یا رب، چھُے ژےٚ معلوٗم۔ رسولِ ہاشمی دِلدارِ معصوٗم، رسولِ ہاشمی دِلدارِ معصوٗم۔ مُدا چھُم اکھ شبا دیٖنا سُہ دیٖدار، مُدا چھُم اکھ شبا دیٖنا سُہ دیٖدار۔ فدا سٲری کرس یِم آشنا یار، فدا سٲری کرس یِم آشنا یار۔ مُبارکی یس اکُے سامانِ محشر، مُبارکی یس اکُے سامانِ محشر۔ خدا غفار محمد چھُم مےٚ رہبر، خدا غفار محمد چھُم مےٚ رہبر۔ صلی اللہ علیہ وسلم۔ بے شمار حمد و ثنا رب العالمینس کُن۔ حمد و ثناہو پتہٕ بے شمار تہٕ لاتعداد درود و سلام، درود و رحمت، درود و عظمت بر ذاتِ اقدس و اطہر سید المرسلین خاتم النبیین حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کُن۔ رب العالمین سٕنٛدۍ کۭتیاہ تہِ حمد و ثنا کرِ اکھ انسان، اکھ مسلمان، اگرے دۄہس راتس رب العالمینن یِم گوناگون نعمژ چھِ انسانس عطا کرمژ، اگر دۄہس راتس یہِ انسان، یہِ مسلمان رب العالمین سٕنٛز حمد و ثنا بیان کرِ، رب العالمین سٕنٛز کبریٲیی تھزر تہٕ بجر بیان کرِ، اکھ انسان ہیٚکہِ نہٕ حق ادائیگی یِمن نعمژن ہٕنٛز کٔرِتھ۔ بہرحال مسلمانو، زکوٰۃ کہِ عنوان چھِو تُہۍ بوزان۔ یُس یہِ زکوٰۃ چھُ مسلمانو، یُس امیُک معنی بنہِ، یعنی یُس معنی زکوٰۃ بنہِ، یُس زکوٰتس انکار کرن وول بنہِ، یہِ گُزرو رب العالمینن مشرکینن سۭتۍ۔ اللہ تعالیٰ ہن کوٚر سورہ حامیم السجدہس کہِ حوالہٕ بیان، وویل للمشرکین، مشرکینن ٲسِن ویل۔ ویل چھِ جہنمٕچ اکھ کٹھن، اکھ وادی اکھ۔ یِتھ پٲٹھۍ دُنیاہس اندر مختلف ممالکن اندر مختلف وادی چھِ۔ ہندوستانس اندر چھُ وادی کشمیر اکھ مشہوٗر وادی۔ یہِ چھِ صحت افزا اکھ مقام یِوان ماننہٕ۔ یِتھے پٲٹھۍ چھِ جہنمس اندر اکھ جایا، یتھ ویل ووٚن قرآنِ مجیدن۔ یہِ چھِ اکھ خطرناک تہٕ زبردست عذابٕچ اکھ وادی۔ رب فرماوان، ویل یِن مشرکینن، یعنی أتھۍ وادی اندر گژھن دٲخل یِم مشرکین، الذین لا یؤتون الزکاة، تِم مشرک یِم نہٕ مالس زکوٰۃ چھِ دِوان۔ گوٚو رب العالمینن گُزرو مانع الزکوٰۃ، زکوٰۃ ادا نہ کرن وٲلۍ، زکوٰۃ ترک کرن وٲلۍ، زکوٰتس انکار کرن وٲلۍ، یِم گُزرٲے رب کریمن مشرکینن اندر۔ گوٚو کوتاہ خطرناک تہٕ بوٚڑ گۄناہ چھُ یہِ مالس زکوٰۃ نہ دیُن۔ اور موجودہ دورس اندر چھِ واریاہ تِم آباد مسلمان یِمن مال و دولت سٮ۪ٹھاہ دیُتمُت رب العالمین۔ ممکن چھُ تِم تہِ آسن یِمن نہٕ اتھ مالس حساب تہِ آسہِ، مگر مالس چھِنہٕ یِم زکوٰۃ دِوان کِہیٖنۍ۔ حالانکہ اسلام کیو بنیٲدی ارکانو منٛز چھُ اکھ رُکن یہِ زکوٰۃ تہِ مالس دیُن۔ یۄس روایت مشہوٗر روایت چھِ بخاری کتاب الایمان کہِ حوالہٕ، ییٚمیُک راوی چھُ حضرت عبداللہ ابن عمر رضی اللہ عنہما۔ یتھ روایتس اندر بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، بنی الاسلام علی خمس، یُس یہِ اسلام چھُ، امہِ اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ ارکان چھِ ونان، ارکان چھُ رُکنُک جمع۔ ارکان چھِ ونان تتھ چیٖزس یُس چیٖز کُنہِ چیٖزٕچ بُنیاد آسہِ۔ گوٚو اسلام، اگر أسۍ دپو کانٛہہ چھا مسلمان، أمِس مسلمانس چھِ اَسہِ یِم بُنیٲدی چیٖز وٕچھِنۍ، یِم مسلمان سٕنٛدٮ۪ن صفاتن اندر یِوان، یعنی یِم ارکان یِمن پٮ۪ٹھ یہِ اسلام کھڑا چھُ۔ مسلمان ہٮ۪کون تیٚلی پرٛزنٲوِتھ ییٚلہِ أمِس یِم چیٖز لبنہٕ، ییٚلہِ أمِس اندر یِم چیٖز لبنہٕ یِن۔ فرمووُکھ، شہادت ان لا الہ الا اللہ۔ یِمو ارکانِ اسلامو اندر چھُ گۄڈنیُک رُکُن شہادت ان لا الہ الا اللہ و ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ شہادت دیُن، یعنی دِلسٕے یوتن اندر نہٕ ایمان تھاوُن کینٛہہ، زبٲنۍ تہِ امیُک اقرار کرُن، عملو امیُک ثبوت دیُن کہ زانُن وحدہ لا شریک چھُ حضرت اللہ۔ کلمہٕ چھُنہٕ زبٲنی یوتن پرُن کینٛہہ، یہِ چھُ عملی ثبوت دیُن امیُک۔ زانُن کانٛہہ چھُنہٕ مشکل کشا، کانٛہہ چھُنہٕ اولاد دِنہٕ وول، بٮ۪مٲرۍ کاسن وول، یٲری تہٕ مدد کرن وول، بغیر حضرت اللہ جل جلالہ جل شانہ۔ اور مسلمانو، ییٚمۍ یہِ توحیٖدُک رِشتہٕ اُستوار کوٚر، ییٚمۍ یہِ محکم یہِ رِشتہٕ کوٚر، ییٚمۍ زون خالق و مالک، رزق رسان، مشکل کشا، صرف عرش مجیدُک آگہٕ، تٔمِسٕے آو پٔزی پٲٹھۍ ایٖمانُک نوٗر تہٕ ایٖمانٕچ دولت سمجھ۔ تٔمِسٕے توٚر یہِ اسلام فِکرِ۔ بہرحال، فرمووُکھ یِمن پانٛژن چیٖزن پٮ۪ٹھ اسلامٕچ بُنیاد چھِ۔ گۄڈٕنیتھ گوٚو خۄدا کُن زانُن، مگر خۄدا کُن زاننس نہٕ توٚتانۍ شوٗبے، یوٚتانۍ نہٕ اقرار کرِ۔ امام الانبیاء، خاتم النبیین، سید المرسلین چھِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ امہِ پتہٕ چھُ و اقام الصلاۃ، دوٚیِم رُکُن اسلامُک، نماز قٲیِم کرٕنۍ۔ اکھ گوٚو نماز پرٕنۍ، ییٚمہِ ساتہٕ ٹایم یی تہٕ تمہِ ساتہٕ۔ نماز قٲیِم گوٚو جماعت سان نماز قٲیِم کرٕنۍ۔ ان الصلاۃ کانت علی المؤمنین کتابا موقوتا۔ رب فرماوان، بے شک آے مومنن پٮ۪ٹھ نماز فرض کرنہٕ وقتہٕ سان۔ غرض مسلمانو، دوٚیِم رُکُن اسلامُک چھُ نماز۔ نمازِ پتہٕ کیٛاہ چھُ؟ و ایتاء الزکاۃ، مالس زکوٰۃ دِنۍ۔ میانہِ وننُک مُدعا و مقصد، مالس زکوٰۃ دیُن چھُ اسلام کیو ارکانو منٛز اکھ رُکُن۔ اور یہِ مالس زکوٰۃ یِتھ پٲٹھۍ روزدار ٲسۍ بیٚہوان پٔتِم اُمت تہِ، ربن ووٚن، کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ ماہِ رمضان چہِ روزٕ دٲرِو، تۄہہِ برونٛٹھ تہِ آس پٔتمیو اقوامو، پٔتمیو اُمژو روزٕ دَرِمٕژ۔ تِتھے پٲٹھۍ چھُ زکوٰۃ تہِ آس دِوان پٔتمہِ سارے اُمت۔ قرآنِ مقدسُک مطالعہ اگر أسۍ کرو، سورہ مائدہس اندر اللہ تعالیٰ فرماوان، بنی اسرائیلس متعلق خطاب گژھان بنی اسرائیلس کُن، لئن اقمتم الصلاۃ، اے بنی اسرائیلو، لئن اقمتم الصلاۃ، ہرگاہ تُہۍ نماز قٲیِم کٔرِو، وآتیتم الزکاۃ، بیٚیہِ مالس زکوٰۃ دِیِو، وآمنتم برسلی وعزرتموہم وأقرضتم اللہ قرضا حسنا۔ رب فرماوان، ہرگاہ تُہۍ نماز پٔرِو، مالس زکوٰۃ دِیِو، اور بیٚیہِ ہرگاہ تُہۍ حُکم مٲنِو، پیغمبر علیہ الصلوۃ والسلام سُنٛد، بیٚیہِ مدد کٔرِو یِمن، بیٚیہِ دِیِو ربس قرض حسنا۔ قرض حسنا ووٚن ربن قرآنِ مقدسس اندر تتھ مالس، یُس مال رب سٕنٛدِ وتہِ اندر یی خرچاونہٕ۔ یہِ چھُ عظیٖم تجارت، یہِ چھُ گاٹہٕ بغٲر تجارت، یہِ چھُ پوشوُن تجارت۔ اتھ تجارتس چھُنہٕ نۄقصانُک کٕہٕنۍ تہِ اندیش۔ باقٕے یہِ کینٛژھا مالہٕ اندر چھُ، یہِ سورُے چھُ ییٚتی روزان۔ پوشوُن مال چھُ، پوشوُن زادِ راہ چھُ، یہِ خرچاوو أسۍ رۄبہٕ سٕنٛدِ وتہِ اندر۔ کیازِ مسلمانو، حدیث مبارک چھُ صحیح مسلم، کتاب الزہد والرقائق، راوی حدیث چھُ حضرت ابو ہریرہ رضی اللہ عنہ۔ فرماوان، ترٛیٚیہِ پھِرِ فرمو اکہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، یقول العبد مالی مالی۔ فرمووُکھ، اکھ رۄب سُنٛد بندٕ چھُ ونان، اکھ انسان چھُ ونان، مالی مالی۔ یعنی اکھ انسان ییٚلہِ پانس مال وٕچھان، ییٚلہِ اکھ انسان پنٕنۍ دولت وٕچھان، یہِ انسان ونان، یہِ دولت چھِ میٲنۍ، یہِ مال چھُ میون۔ یعنی یہِ گژھان مگن تہٕ مست أتھۍ مالس اندر۔ وَإِنَّ مَالَهُ مِن مَالِهِ ثَلَاث۔ فرمووُکھ، حالانکہ یُس أمِس یہِ مال چھُ، امہِ مالہٕ منٛز چھُ صرف ترٛیٚیہِ قٕسمُک مال أمِس انسانس۔ یعنی یتھ یہِ کینٛژھا ہٮ۪کان چھُ فٲیدٕ تُلِتھ۔ فرمووُکھ، اکھ انسان چھُ ونان، مالی، مالی، یعنی یہِ تہِ میونُے، ہُہ تہِ میونُے، سورُے میونُے۔ مگر ترٛیٚیہِ قٕسمُک مال چھُ أمِس یِوان بکار۔ اکھ گوٚو ما أکل فأفنیٰ، اکھ گوٚو سُہ مال یُس مالا أمۍ کھیوٚو، یعنی ییٚمۍ پننِس نفسس کھیوٚو، بظٲہِر لوٚگُس نفسس ضروٗرت، امہِ سۭتۍ کٔرٕن پنٕنۍ نفسٕچ نشو نما۔ أو لبس فأبلیٰ، بیٚیہِ مالہٕ منٛز لباس اوٚنُن، یِہوٚے لوگُن پننِس جسمس۔ فرمووُکھ، ترٛیٚیہِ قٕسمُک مال چھُ أمِس ضروٗرت لگان۔ اکھ گوٚو مال، یہِ کھیوٚوُن، امہِ سۭتۍ گوٚو بوٚڑ، امہِ سۭتۍ روٗد زِندٕ۔ بیٚیہِ یہِ جسمس لوگُن لباس، أمۍ بچوو گرمی نِش، أمۍ بچوو سردی نِش، أمۍ کٔرٕس پردٕ پوشی۔ بیٚیہِ فرمووُکھ، أو أعطیٰ فأقتنیٰ۔ فرمووُکھ، بیٚیہِ گوٚو مالہٕ أنٛدرٕ سُہ مال یُس أمۍ أتی کوٚر، یُس أمۍ خرچوو، یُس أمۍ ذخیٖرٕ تھوٚو تیار ٲخرت کہِ خٲطرٕ۔ رۄبن ووٚن نہٕ، سُہ مال چھُ أمۍ سُنٛد مال، یتھ پگاہ شٲہی کرن أمۍ سٕنٛدۍ اولاد، مگر أمۍ آسہِ زندگی اندر پنٕنۍ قبر زٲجمٕژ، اپٕزۍ قسم کٔرمٕتۍ، مال آسن ہڑپ کوٚرمُت رشتہٕ دارس، ہمسایس، دوستس، یا ناجٲیز طریٖقو آسن کمومُت یہِ مال۔ فرمووُکھ، یہِ مال چھُنہٕ أمۍ سُنٛد کینٛہہ۔ مال چھُس تیُتُے یہِ جسمس لوگُن، مال چھُس تیُتُے یہِ کھیوٚوُن۔ مگر یِمو دۄشوَے مالو منٛز، یِمو دۄشوَے مالو کھۄتہٕ بہتریٖن مال، أو أعطیٰ فأقتنیٰ۔ سُہ مال چھُ بہتریٖن مال، یُس مال غریٖبن منٛز خرچووُن، مدارسن منٛز خرچووُن، مساجدن منٛز خرچووُن، یِہوٚے روٗدُس ٲخرت خٲطرٕ ذخیرہ۔ وما سوى ذلك فهو ذاهب وتاركه للناس۔ فرمووُکھ، امہِ علاوٕ یُس مال چھُ، یہِ مال ترٛوو أمۍ پتھ کُن، اتھ مالس کرن لوٗکھ آرام۔ یعنی امہِ علاوٕ یُس تہِ مال أمِس چھُ پتھ کُن، اولاد آسن زٕ، ترٛےٚ، ژور، یِم کرن اتھ شٲہی۔ مگر أمۍ سُنٛد مال چھُ یُتُے، یہِ کھیوٚوُن۔ اگرے مفسرین کرامن پرٛژھو، اگرے شارحینن پرٛژھو، تِم ونن، اما رۄبن کیازِ ووٚن، سُہ مال چھُو تۄہہِ پنُن یُس تۄہہِ کھیوٚوُ؟ سُہ ووٚنُن ییٚمہِ اعتبار، کھٮ۪تھ ییٚلہِ زِندٕ روٗدُکھ، رۄبس کُن کوٚرُتھ سجدٕ، یہِ مال چھُے پنُن مال۔ ییٚلہِ لباس لوگُتھ، امہِ پتہٕ گوٚوُکھ مسجدِ اندر، پردٕ کوٚرُتھ پانس۔ اوے چھُ یہِ مال چونُے، یتھ ژےٚ لباس لوگُتھ۔ بیٚیہِ چھُے بہتریٖن سُہ مال یُس غریٖبن منٛز خرچووُتھ، یُس غریٖبن، مسکیٖنن، فقیٖرن منٛز خرچو۔ غرض مسلمانو، بہٕ اوسُس عرض کران، یُس یہِ زکوٰۃ مالس اوس، یہِ چھُنہٕ اسے یوتن کینٛہہ، یہِ اوس پٔتمٮ۪ن اقوامن تہِ۔ کیازِ مسلمانو، بنی اسرائیلس متعلقٕے کوٚر قرآن مجیدس اندر رب العالمینن سورہ بقرہ کِس 83مِس آیتس اندر بیان، وَإِذْ أَخَذْنَا مِيثَاقَ بَنِي إِسْرَائِيلَ لَا تَعْبُدُوا إِلَّا اللَّهَ۔ رب فرماوان، یاد پٲیِو، ییٚلہِ مےٚ وعدٕ ہیوٚت بنی اسرائیلس۔ مسلمانو، تُہۍ وٕچھِو، اہمیت کۭژاہ چھِ گۄڈٕنیتھ توحیٖدس۔ أکِس محدثس، عالمس چھُ زکاتُک موضوع بناوُن، زکاتس متعلق نصیحت کرٕنۍ، مگر قرآن مقدسٕچ کۄس آیت مقدس أنِن؟ فرماوان، ربن ہیوٚت وعدٕ بنی اسرائیلس، لا تعبدوا الا اللہ۔ اے بنی اسرائیل، لا تعبدوا الا اللہ۔ یِنہٕ عبادت کٔرِو، یِنہٕ بندگی کٔرِو رب العالمینس بغٲر کٲنٛسہِ ہٕنٛز۔ وبالوالدین احسانا۔ بیٚیہِ کٔرۍزیو پننِس مٲلِس ماجہِ سۭتۍ حسن سلوک۔ وذی القربی والیتامی والمساکین۔ بیٚیہِ یِم رشتہٕ دار آسنو، یِم قریبی رشتہٕ دار آسنو، یِمن رشتہٕ دارن سۭتۍ کٔرۍزیو حسن سلوک، بیٚیہِ تھٲیزیو یتیٖمن تہٕ مسکیٖنن ہُنٛد خیال۔ اور وقولوا للناس حسنا۔ بیٚیہِ کٔرۍزیو لوٗکن سۭتۍ، ییٚلہِ کلام کٔرِو، یِمن سۭتۍ ٲسۍزیو رُت کلام کران، یعنی حسن سلوک کٔرۍزیو، رٕتہِ لہجہِ ٲسۍزیو کتھ کران، یِنہٕ کٲنٛسہِ ہُنٛد دِل ٲسِو دُکھاوان۔ امہِ پتہٕ فرماوان رب العالمین، مےٚ ہیوٚت بیٚیہِ عہد بنی اسرائیلس، وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ۔ اے بنی اسرائیلو، تۄہہِ چھُو وعدٕ ہٮ۪وان پروردگار، نماز تھٲیزیو قٲیِم اور بیٚیہِ دیٖزیو مالس زکوٰۃ۔ غرض مسلمانو، یہِ مالس زکوٰۃ دیُن اوس پٔتمٮ۪ن اقوامن۔ کیازِ مزید کوٚر حضرت اسماعیل علیہ الصلوۃ والسلامس متعلق رب العالمینن بیان، وَکَانَ یَأْمُرُ أَہْلَهُ بِالصَّلَاةِ وَالزَّکَاةِ وَکَانَ عِنْدَ رَبِّهِ مَرْضِیًّا۔ فرماوان، اسماعیل علیہ السلام اوس اکھ نیکوکار شخصا، اور أمۍ سٕے ٲس صفت، یِم ٲسۍ پننٮ۪ن گرٕ والٮ۪ن حکم کران نماز پرنُک، بیٚیہِ ٲسۍ پننٮ۪ن گرٕ والٮ۪ن ونان، پننٮ۪ن رشتہٕ دارن ونان، پننِس عیالس ونان، مالس دیٖزیو زکوٰۃ۔ رب فرماوان امہِ پتہٕ یِم صفت تذکر کرنہٕ پتہٕ، وَکَانَ عِنْدَ رَبِّهِ مَرْضِیًّا۔ ییٚلہِ أمِس اسماعیل علیہ الصلوۃ والسلامس منٛز یِم رٕتۍ رٕتۍ صفت ٲسۍ، یعنی پانہٕ نماز پرٕنۍ، پننِس عیالس نماز پرنُک حکم کرُن، پانہٕ زکوٰۃ دیُن تہٕ پننِس عیالس زکوٰۃ دِنُک حکم کرُن۔ رب فرماوان، وَکَانَ عِنْدَ رَبِّهِ مَرْضِیًّا۔ فرماوان، یہِ اوس رب العالمینس نزدیک پسندیدٕ شخص، پسندیدٕ رب سُنٛد بندٕ۔ یعنی تعریف کٔر اسماعیل علیہ الصلوۃ والسلامس حضرت اللہ جل جلالہ جل شانہ۔ اور امہِ اعتبار بوٗزوٕ تۄہہِ، پٔتمٮ۪ن اقوامن اوس، پٔتمٮ۪ن اُمتن اوس، تِمن تہِ اوس مالس زکوٰۃ فرض، اور اسہِ تہِ چھِ زکوٰۃ فرض مالس۔ کیازِ قرآنِ مجیدس اندر کوٚر سورہ بقرہ کہِ حوالہٕ رب العالمینن بیان، وآتوا الزکاة، مالس کٔرۍزیو زکوٰۃ ادا، نتہٕ چھُ یہِ مال سٮ۪ٹھاہ پلیٖد تہٕ گنٛدٕ۔ یہِ مال چھُ حرام توٚتام، یوٚتام نہٕ مالس زکوٰۃ دِیِو۔ کیازِ وآتوا الزکاة وأقرضوا الله قرضا حسنا۔ رب فرماوان، مالس کٔرِو زکوٰۃ ادا اور اللہ تعالیٰ ہس دِیِو رُت قرض، یعنی قرض حسنہ۔ ییٚتہِ چھُ اکھ غلط کنفیوجن، یہِ حظ یہِ اکھ غلط کنسپٹ اکھ مسلمانن اندر۔ کٲنٛسہِ ادارس دپان، ژٕ دِ سا اتہِ رۄپیس 50,000 قرض حسنہ۔ امیُک تصورٕے چھُنہٕ اسلامس اندر کہِ اتھ قرضس ونو قرض حسنہ۔ قرض حسنہ ووٚن رب العالمینن تتھ قرضس، تتھ مالس، یُس مال رب سٕنٛزِ وتہِ اندر خرچاوو، یُس مال رب سٕنٛزِ وتہِ اندر دِمو، أتھۍ مالس کوٚر ربن تعریف۔ یہِ ہسا چھُ بہتریٖن تجارت، بہتریٖن قرض۔ اور امِچ رٕژ موٚزوٗرۍ دِیِو تۄہہِ حضرت اللہ جل جلالہ جل شانہ۔ قرآنن کوٚر بیان، فصل ییٚمہِ ساتہٕ لونن اکھ مسلمان، ییٚمہِ ساتہٕ باغس میوٕ والن، سورہ انعام کہِ حوالہٕ کوٚر رب العالمینن بیان، وآتوا حقہ یوم حصادہ، ییٚمہِ دۄہ فصل ٲسِو والان باغن، ییٚمہِ دۄہ زراعت ٲسِو لونان، امہِ دۄہ ٲسۍزیو امہِ کٹایہِ ہُنٛد، امہِ زراعتُک، امہِ فصلُک حق ادایگی کران۔ یعنی اتھ ٲسۍزیو عشر دِوان، اتھ ٲسۍزیو زکوٰۃ دِوان، اتھ مالس۔ اور مسلمانو، حضرت ابو ایوب انصاری کرن بیان، رضی اللہ عنہ، فرمون، ان رجلا قال للنبی صلی اللہ علیہ وسلم۔ ابو ایوب انصاری رضی اللہ عنہ کرن بیان، فرمان، اکھ دۄہ بنیو شخص اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وننہِ لوٚگ، اخبرنی بعمل یدخلنی الجنہ۔ دوٚپُن، عملو اندرٕ ؤنِو مےٚ عملا، ییٚمہِ عملہِ سۭتۍ بہٕ جنتس دٲخل گژھٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ابو ایوب انصاری رضی اللہ عنہ فرماوان، أمۍ سٲیلن دورو واریاہے لٹہِ یہِ سوال، یعنی واریاہے لٹہِ پرٛژھ أمۍ، دوٚپُن، اخبرنی بعمل یدخلنی الجنہ۔ یِمن ما اوس دُنیاہٕے یوتن نظرِ یِوان؟ دوٚپُن، مےٚ ؤنۍتو سُہ عملا، ییٚمہِ عملہِ سۭتۍ جنتس بہٕ واتہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان صحابو ییٚلہِ واریاہے لٹہِ وُچھ یہِ صاحب سوال کران، یِمو ووٚن، قال ما لہ، ما لہ، یعنی یہِ کیٛاہ یژھان؟ اکھ گوٚو مالہ، سُہ گوٚو مال۔ ما لہ، یہ کیا چاہتا ہے؟ ابو ایوب انصاری فرماوان رضی اللہ عنہ، صحابو ووٚن، ٲخر یہِ شخص یژھان کیٛاہ؟ یہِ کیٛاہ ژھانڈان؟ وقال النبی صلی اللہ علیہ وسلم، ارب ما لہ تعبد اللہ ولا تشرک به شیئا وتقیم الصلاة وتؤتی الزکاة وتصل الرحم۔ فرماوان نبی محترمو فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ رُت چیٖز ژھانڈان۔ صحابو، تُہۍ چھِو أمِس شخصس ونان، ژےٚ کیٛازِ واریاہے لٹہِ ونان، مےٚ ؤنِو سُہ عملہٕ، یۄس عمل مےٚ جنتس واتنایہِ؟ تۄہہِ گوٚوا تعجب اتھ منٛز؟ یہِ چھُ رُت چیٖز ژھانڈان۔ جنت چھُ عظیٖم چیٖزا، ژھانڈِ نا۔ امہِ پتہٕ فرمووُس، تعبد اللہ ولا تشرک به شيئا۔ اے سوال کرن والے، ول بہٕ ونَے، جنت کِتھ پٲٹھۍ دی پروردگار؟ تعبد الله ولا تشرك به شيئا۔ رۄب سٕنٛز کٔرزِ بندگی، یہِ نہٕ رۄبس بغٲر کانٛہہ، یہِ نہٕ رۄب سُنٛد کانٛہہ شریٖک ٹھہرایان، یہِ نہٕ رۄبس بغٲر پنٕنۍ حال کٲنٛسہِ ونہِ۔ سُہ چھُ تِژھ موٚزوٗرۍ دِنہٕ وول، یۄس نہٕ ژےٚ تصورسٕے اندر آسی، اے انسان۔ فرموہس، ہرگاہ جنت یژھان چھُکھ، تیٚلہِ کر خٲلص رۄبہٕ سٕنٛز عبادت اور أمِس رۄبس ٹھہرٲوزِ نہٕ شریٖک کینٛہہ۔ امہِ پتہٕ ییٚلہِ یہِ صفت تھایکھ، وتقيم الصلاة، امہِ پتہٕ کٔرزِ نماز قٲیِم، وتؤتي الزكاة، بیٚیہِ دیٖزِ مالس زکوٰۃ، وتصل الرحم، بیٚیہِ کٔرزِ صلہ رحمی، یعنی رشتہٕ دارن سۭتۍ کٔرزِ رُت سلوٗک۔ اکھ اہم کتھ ونہٕ بہٕ تۄہہِ، مگر غور کٔرزیو۔ رب العالمینن فرمو بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم أمِس سٲیلس جواب، کیازِ ما ينطق عن الهوى، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ کِہیٖنۍ فرماوان پانہٕ، توٚتام یوٚتام نہٕ رۄب سُنٛد حُکم یی ہا۔ أمِس شخصس فرمووُکھ، اگر ژےٚ جنت چھُے ضروٗرت، صرف أکِس خۄدایہِ سٕنٛز کٔرزِ عبادت، اور ییٚلہِ خۄدایہِ سٕنٛز عبادت کرکھ، أمِس ٹھہرٲوزِ نہٕ شریٖک کینٛہہ۔ امہِ پتہٕ کٔرزِ نماز قٲیِم، بیٚیہِ دیٖزِ مالس زکوٰۃ۔ مالس زکوٰۃ دیُن، نماز قٲیِم کرٕنۍ، مگر مال کِس زکوٰتس سۭتی کیازِ آو وننہٕ وتصل الرحم، بیٚیہِ کٔرزِ رشتہٕ دارن سۭتۍ حسنِ سلوک، بیٚیہِ کٔرزِ رشتہٕ دارن سۭتۍ رُت سلوک۔ امیُک مطلب گوٚو، مسلمان ییٚلہِ مالس تہِ زکوٰۃ آسہِ دیُن، گۄڈٕنیتھ دیٖزِ نظر رشتہٕ دٲری منٛز ما آسی کانٛہہ غریٖب۔ یِم ژٕ 10 لچھ آسہِ خاندرس خرچاوان، پۄپھ آسہِ ترسان، بہٕ گژھٕ ہا خاندرس، مگر مےٚ چھُنہٕ فراق یزارٕے۔ ماس آسہِ ترسان، مےٚ چھُنہٕ فراق یزارٕے، بہٕ گژھٕ ہا تٔمِس بٮ۪نتھٕر سٕنٛدِس خاندرس منٛز، ییٚمۍ 10 لچھ خاندرس لٲگۍ۔ رۄبن فرمووُس، اے شخصا، بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُکھا جنت ژھانڈان؟ ول جنت دی پروردگار۔ عبادت کٔرزِ خالص رۄب سٕنٛز، تٔمِس ٹھہرٲوزِ نہٕ شریٖک کٕہٕنۍ۔ نماز کٔرزِ قٲیِم، مالس دِزِ زکوٰۃ اور رشتہٕ دارن سۭتۍ کٔرزِ رُت سلوک۔ رشتہٕ دارن سۭتۍ کٔرزِ صلہ رحمی۔ غرض مسلمانو، مالس زکوٰۃ دیُن، اتھ کۭژاہ اہمیت بخش قرآن مجیدن تہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ جابر بن عبداللہ کرن بیان رضی اللہ عنہ۔ فرماوان جابر بن عبداللہ رضی اللہ عنہ، فرماوان، قال رجل يا رسول الله صلى الله عليه وسلم، أرأيت إن أدى الرجل زكاة ماله؟ فقال رسول الله صلى الله عليه وسلم، من أدى زكاة ماله فقد ذهب عنه شره۔ حضرت جابر بن عبداللہ کرن بیان رضی اللہ عنہ، فرماوان، اکھ شخص آو، أمی کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض لوٚگ کرنہِ، مےٚ ؤنۍ تو، اگر اکھ انسان مالدار آسہِ اور یہِ آسہِ مالس زکوٰۃ دِوان، أمِس متعلق کیٛاہ چھِو تُہۍ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم؟ فقال رسول الله صلى الله عليه وسلم، من أدى زكاة ماله فقد ذهب شره۔ فرموہس، یُس مالہٕ زکوٰۃ آسہِ دِوان، سُہ بچو امہِ مالہٕ کہِ شر نِش پروردگار۔ اور امام ذہبی رحمت اللہ علیہ فرماوان، مالُک شر چھُ نار، مالُک شر چھُ جہنم۔ فرماوان، یُس وۄنۍ مالس زکوٰۃ دی، تٔمِس بچایہِ جہنم نِش ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اور مسلمانو، وۄنۍ چھُ اَسہِ وٕچھُن کٔژَن قٕسمَن ہٕنٛدِس مالَس چھُ زکوٰۃ مسلمانَس واجب۔ مسلمانَس چھُ رب العالمیٖنَن ژورَن قٕسمَن ہُنٛد سُہ مال عطا کوٚرمُت، یَتھ مالَس تٔمِس واجب چھُ زکوٰۃ دیُن۔ اکھ قٕسم گوٚو، کٲنٛسہِ مُسلمانس آسہِ سۄن تہٕ چٲنۍ، اتھ سۄنس تہٕ چاندِ چھُ أمِس زکوٰۃ دیُن۔ دوٚیِم قٕسم گوٚو مالُک، أمِس آسن مویشی، مثلاً أمِس آسن تیٖر، ژھاوٕلۍ یا اوٗنٹ یا امہِ قٕسمٕکۍ جانور، أمِس چھُ اتھ مالس تہِ زکوٰۃ دیُن۔ ترٛیٚیِم قٕسم گوٚو تجارتی مال۔ أمِس چھُ تجارتی مال، اتھ تجارتی مالس تہِ چھُ أمِس زکوٰۃ دیُن۔ ژوٗرِم قٕسم گوٚو کتھ مالس چھُ أمِس زکوٰۃ دیُن۔ ژوٗرِم قٕسم یُس أمِس مال چھُ رۄبن دیُتمُت، یہِ گوٚو زٔمیٖنی پیداوار۔ مثال، سبزی چھِ یا معدنیات چھِ زٔمیٖنہِ اندر نیرن واجہِ، پھل چھِ نیران، میوٕ چھِ نیران، اتھ میوس چھُ أمِس زکوٰۃ دیُن۔ علامہ ابن قیم رحمت اللہ علیہ فرماوان، رسول اللہ صلی اللہ علیہ وسلمو کٔر زکوٰتٕکۍ ژور اصناف مقرر، ژور صنفہٕ کرکھ، ژور اصناف کرکھ مقرر۔ یعنی ژورِ قٕسمُک مال چھُ یتھ أکِس مُسلمانس ضروٗری زکوٰۃ چھُ دیُن۔ فرماوان ابن قیم رحمت اللہ علیہ، فرماوان اکھ گوٚو زٔمیٖنی پیداوار، چاہے سُہ فصل آسہِ یا میوٕ آسہِ، بیٚیہِ گٔے چوپایہِ یعنی جانور یِم، یِمن اندر اوٗنٹ، ژھاوٕلۍ، تیٖر بدل جانور چھِ یِوان۔ فرماوان ترٛیٚیِم قٕسم گوٚو سۄن تہٕ چٲنۍ، اور ژوٗرِم قٕسم گوٚو تجارتی مال۔ یِمن امہِ قٕسمہٕ کٮ۪ن یہِ حظ یہِ اتھ مالس چھُ زکوٰۃ اللہ تعالیٰ ہن واجب کوٚرمُت۔ مسلمانو، فرضیت زکوٰتٕکۍ شرٲیط ونہٕ بہٕ گٔنٛزراوٕنۍ خٲطرٕ، تہٕ امہِ پتہٕ کرو انشاءاللہ الرحمن برونٛٹھ کُن پتہٕ بیٚیہِ یہِ حظ یہِ بیٚیِس جمعہس یِمن اندر یِمن ہُنٛد یہِ حظ یہِ تذکرٕ انشاءاللہ الرحمن وضاحت۔ یعنی کم شرٲیط چھِ أکِس مالس، أکِس مُسلمانس کر چھُ مالس زکوٰۃ واجب؟ گۄڈٕنیُک شرط، اتھ مالس گژھِ آسٕنۍ ملکِ تام حٲصِل۔ یعنی اتھ کرٕ بہٕ وضاحت برونٛٹھ کُن انشاءاللہ الرحمن سارنٕے پتہٕ۔ گوٚو گۄڈٕنیُک شرط گوٚو ملکِ تام گژھِ آسُن حٲصِل۔ دوٚیِم شرط گوٚو یہِ مال گژھِ آسُن فردِ واحد سُنٛد مال۔ ترٛیٚیِم شرط گوٚو مالس چھُ تیٚلہِ زکوٰۃ واجب، یہِ گژھِ نہٕ آسُن حرام ذرایعو کمومُت کینٛہہ۔ ژوٗرِم یہِ حظ یہِ شرٲیط گوٚو یہِ گژھِ آسُن بُنیٲدی ضروٗریات کھۄتہٕ زیادٕ یہِ مال۔ اِنسانس یِم بُنیٲدی ضروٗریات چھِ امہِ کھۄتہٕ زیادٕ۔ پوٗنٛژِم شرط چھُ مالس چھُ زکوٰۃ تیٚلہِ دیُن، یہِ زکوٰۃ دِنہٕ وول گژھِ آسُن قرضہٕ نِش مُبرا۔ اور شیٚیِم شرط چھُ یہِ گژھِ آسُن سُہ مال نشو نما تھاون وول مال، یہِ گژھِ آسُن ذٲتی یا یعنی بالواسطہٕ، تہٕ یہِ حظ یہِ گژھِ آسُن ہُہ نشو نما بڑُن وُن مال، أکسٕے جایہِ رُکوُن مال۔ مثال، کٲنٛسہِ چھُ کرورس مکانہ بنٲوِتھ، یتھ مکانس چھُنہٕ زکوٰۃ کینٛہہ۔ سٔتِم، مسلمانو، سٔتِم شرط، مالس چھُ زکوٰۃ تیٚلہِ واجب، یہِ گژھِ آسُن مقرر نصابس ووتمُت۔ یعنی اتھ کوتاہ شریعتن حد تھوو، ییٚلہِ اتھ حدس واتہِ، امہِ پتہٕ چھُ مالس زکوٰۃ واجب۔ اور ٲٹھِم شرط مسلمانو، اتھ مالس پٮ۪ٹھ آسہِ برابر گژھِ آسُن اکھ ؤری گُزریومُت۔ برونٛٹھ کُن کرو انشاءاللہ الرحمن یِمن ٲٹھوٕنی شرٲیطن ہُنٛد وضاحت اصل پٲٹھۍ۔ اللہ تعالیٰ ہس منگو، اللہ تعالیٰ بنٲیِن اسہِ متقی تہٕ پرہیزگار۔ اللہ تعالیٰ کٔرِن سٲنِس مالس، تجارتس تہٕ کاروبارس برکت۔ آمین۔